یہِ محرم الحرام چھِ سٮ۪ٹھاہ فضیلتُک تہٕ عظمتُک رٮ۪تھ، اس لیے یومِ عاشورہ کِس روزس تہِ چھِ سٮ۪ٹھاہ فضیلت رسول اللہ صلی اللہ علیہ وسلم بیان کٔرمٕژ۔ لیکن اتھ منٛز چھِ ییٖژاہ ہنا کہِ جناب رسول اللہ صلی اللہ علیہ وسلمو فرمو، ییٚلہِ حضور مدینہ وٲتۍ، فرموکھ، اہلِ کتاب چھِ پننٮ۪ن انبیاء علیہم الصلوۃ والسلامن ہٕنٛدٮ۪ن، سٲبقہٕ انبیاء علیہم السلامن ہٕنٛدِس ماے تہٕ محبتس منٛز، کیونکہ ییٚتٮ۪تھ یہِ ٲسۍ، تِم ٲسۍ فرمان کہِ موسیٰ علیہ السلامس چھِ فرعونس سٕنٛز نجات، یعنی ونو فرعونس نِش یُس سُہ تِمن سُہ دوٗری ہُنٛد، یہِ میوٗل موقعہٕ اکھ، سُہ چھُ گوٚمُت أتھی دۄہس پٮ۪ٹھ۔ اتھ شُکرانس منٛز ہسا چھِ اہلِ کتاب کیٛاہ پران، کیٛاہ تھاوان؟ روزٕ تھاوان۔ حضرت رسول اللہ صلی اللہ علیہ وسلمو فرمو، أسۍ چھِ احق زیادٕ موسیٰ صٲبس۔ احق مینز گوٚو کہ ہم ان کے زیادہ قریب ہے، ہم ان کے زیادہ کیا؟ قریب ہے۔ سو that أسۍ چھِ زیادٕ یہِ حق تھاوان کہِ أسۍ کرو یہِ شُکران ادا۔ لیکن ییٖژاہ ہنا فرموکھ کہِ ہر ہر چیٖزس منٛز چھِ یِہٕنٛز أسۍ بہرحال مخالفت کران۔ خالفوا المشرکین والیہود۔ پتہٕ فرمو، انہکوا الشوارب واعفوا اللحیٰ۔ آز چھُ اَمیُک الٹہٕ۔ انہکوا الشوارب واعفوا اللحیٰ۔ آز چھُ الٹہٕ۔ ییٚتہِ چھُ یِمن دیُن تاو۔ تاکہِ زن چھِ تٔمۍ سٕنٛدۍ پٲٹھۍ بوٗزمُت اوس کیٛاہ؟ دَپان تٔمِس دوٚپُکھ، کیٛاہ بالٹیٖن، ژٕ کِتھ پٲٹھۍ ژور بالٹیٖن؟ دوٚپُن، ژٕ زن تُلکھ سردار جی، ژٕ کیٛاہ تُلکھ؟ دوٚپُس، بہٕ ہسا تُل، أمِس یِتھ پٲٹھۍ گوٚژھ۔ دوٚپُس، بہٕ ہٮ۪کہٕ تُلِتھ ژور، بہٕ ہٮ۪کہٕ تُلِتھ ژور، زٕ تُل اَتھن منٛز، زٕ تُل گوٚژھن منٛز۔ تہٕ آز چھِ لُکھ مُسلمان، گوٚژھ آسان یَتَتھ، ٹھیٖک، یِتھ پٲٹھۍ دِوان، وَر دِوان گوٚژھن، ٹھیٖک چھِ، یَپٲرۍ تھاوان، یَتھ کَران دۄہَے صفٲیی۔ اور اَتھ دَپان، نہ حظ، دانہٕ چھِ درٛامٕتۍ، پھٮ۪پھر چھِ درٛامٕتۍ، داغ چھِ درٛامٕتۍ۔ یِم داغ تہِ روزَن تہٕ یہِ بیوٹی پارلر تہِ روزِ، یہِ ژَم تہِ روزِ ییٚتی تہٕ گانٛدٕے گژھٮ۪س صاف۔ ییٚلہِ قبرِ منٛز وَتھِ تہٕ تَتہِ چھِ میٚژِ رنٛگٕے أسۍ پانہٕ سٲری تہٕ آلریڈی تِتھی۔ اس لیے اَمہِ چیٖزُک چھُ آسان بہرحال پاس لحاظ تھاوُن۔ رسول اللہ صلی اللہ علیہ وسلمو ییٚلہِ تہِ کانٛہہ شرعی حُکُم تہِ دیُت، تَتہِ تہِ وٕچھِکھ کہِ حتی الوسع گژھِ اَمہِ چیٖزٕچ کوٗشِش گژھٕنۍ کہِ کم سے کم گژھِ نہٕ ہم آہنگ، پیرللائز گژھِ نہٕ کُنہِ طریٖقہٕ یِمن روزٕنۍ، بلکہِ قدرے گٔژھ اَتھ کیٛاہ روزٕنۍ؟ ڈِفرنس۔ لہذا أسۍ فرمان، یا تہِ تھاوو اگلے سال ہم رکھیں گے 9، 10 یا 10، 11۔ توے چھِ لیوٚکھمُت علماء لیکھان کہِ اکھ دۄہ ٲسِو اَتھ پٔتِم یا برٛونٛہِم جوران سۭتۍ۔ فضیلت چھِ اَتھ سٮ۪ٹھاہ حظ۔ اَتھ منٛز چھِ پٔتمہِ اَکہِ ؤہری گُنہن ہٕنٛز مغفرتُک تہِ وعدٕ۔ ایک سال گناہوں کا کفارہ ہو جاتا ہے یہ۔ تو لہذا یوم عاشورس چھِ سٮ۪ٹھاہ فضیلت۔ بہرحال۔